اسلام علیکم تُہۍ چھِو وٕچھان کٲشِر مِشن یوٗٹیوٗب چنل اگر تُہۍ چنلہِ پٮ۪ٹھ نٔے چھِو چنل کٔرِو سبسکرایب ؤلِو کرو ویڈیو سٹارٹ تۄہہِ آسیو پتہ 5 اگست 2019 منٛز یا کٲشرٮ۪ن أنٛدٕرۍ کِنۍ سٲری پلو کٔڑِتھ تہٕ روزاکھ پھٮ۪رن اکھ یُس سون کلچر چھُ ییٚلہِ ییٚتہِ 375 ایس متعلق کتھ ٲس چلان کٲشِر ٲسۍ تمہِ دۄہ تہِ ونان قیامت آیے گی اگر 35 اور 370 سۭتۍ اتھ لگو خاص کر سٲنۍ منسٹر مےٚ زن آو نہٕ سمجھ تلا بیٚیہِ وَن اکہِ پھِرِ تل سا مےٚ ؤنِو کَتہِ چھُ 370 تہٕ 35 تل سا کُس باروٗد پھوٚٹ کٲشِر ٲسۍ تمہِ دۄہ تہِ برٛہمن آز تہِ چھِ برٛہمن وٕنۍ چھُو خۄداے سُنٛد سوال متہٕ کٔرۍتو یتھ کٔشیٖر تبٲہی موضوع اوس کیاہ تام ووتُس کوٚت تام کنٹرول تۄہہِ آسیو پتہ سرینگر گوٚو اوترٕ اٹیک یتھ منٛز 2 ایس پی او وٲلۍ مارنہٕ آیہِ اٹیکرس اوس پھیرن لٲگِتھ اٹیک پتہٕ گوٚو اکھ ویڈیو وایرل देखिए फिरन के ऊपर तुरंत बैन होना चाहिए क्योंकि वो इतना खुला होता है उसके अंदर पता ही नहीं चलता ये क्या चीज लेके आ रहे हैं ये कुछ किया आज तक आतंकवादियों ने ज्यादातर जो गतिविधियां की हैं वो फिरन के अंदर गन्ने उठा छुपा के लाए हैं ये सामने कई जगह ये सामने आया है लेकिन सरकार ने अभी तक इसके ऊपर कोई भी निर्णय नहीं लिया बजरंग दल से मना फेरनस पर लगी से बैन कितना ही मिलाव बोझी सदगिरी सीधे मौत क्वाइल मन से دوٚپُن چھُ پھیرنہٕ کِنۍ آسان أنٛدٕرۍ کِنۍ خبر کیاہ کیاہ تام ژٕ کیاہ چھُ پھیرنہٕ أنٛدٕرۍ کِنۍ کانٛگٕر بیٚیہِ ما چھُ ژےٚ باسان أسۍ کھوژو یِمو چانیو دمکیو سۭتۍ کیونکہِ مےٚ کھاگ علاقے کا ببر شیر ہوں وٕنۍ چھُ ببر شیر زِندے پھیرن کو چھوٗلیا تو سمجھ لینا وٕنۍ وٕچھو سون ببر شیر کیاہ چھُ اتھ بارس منٛز کہنا ہے کہ پھیرن کو کشمیر میں بین کیا جائے میں اپنا اپنی طرف سے بیان پیش کرتا ہوں جب تک میں زندہ ہوں اس پر کوئی بین نہیں لگا سکتے ہیں شفیع صٲبس مہ ترٲیتن کٕہٕنۍ ووٹ أمِس چھُ نہٕ تتھ سۭتۍ کِہیٖنۍ أمِس چھِ بے روزگٲری توتہِ مۄکلاوٕنۍ کیونکہ یہ ہماری کلچر ہے ہماری کلچر سے کوئی مداخلہ کوئی نہیں کرے گا یہ میرا کہنا ہے پورے جموں کشمیر کا لوگوں کو کوئی ٹینشن نہیں جب تک ببر شیر زندہ ہے کوئی ٹینشن نہیں ہے جموں کشمیر کا لوگوں کو ان کلچر برابر رہے گا جموں کشمیر میں کوئی نہیں باقی یہ ویڈیو کرو اس یتی بند نت کرن ون چینل تے بین بیٚیہِ چھُنہٕ یہِ ویٖڈیو میادَس پٮ۪ٹھ نیُن کیٚنٛہہ یہِ اوس صِرف اٮ۪نٹَرٹینمٮ۪نٛٹ خٲطرٕ اُمید چھِ یہِ ویٖڈیو آسیو تۄہہِ پَسنٛد آمُت تیٚلہِ ٲسۍ تو کوٚمٮ۪نٛٹ کَران بہٕ تہِ گژھٕ ہا خۄش